زکشیر منز کتک کیا چھ مشہور کاوڈاریک ہاک اسلام آبادک گب اننت ناگ مٹنک مندر یت پورک گیو بڈگام چہ وٹر کانہ ہامک شال تو اوڑی ہند ڈون بدروہچ رازما یجبیارک کلچہ گلمرگہ ہند گُرۍ ؤلۍ سون مرگی ہند شن مانہ پلوامیک دۄد تو راج پورچ شرمال عٲلۍ کدلک ۂرسہ خیام چہ تُجہ بہر کدلچ کلفی بلواڑک مکائی پوائنٹ گپکارک تعمیر پربتچ توف وٲرِس خانُن چاہ کریرچ کلچہ پرہاس پورک کنہ شاٹ لداخ چہ گۄگجہ خونی نال چہ پسہ اونت پور چہ پانڈو لرِ ورملک کاندر تیل بلک نالہ کپواریک آنچار کلاروسچ گوف توسہ مٲدانک مٲدان کُدِ ہنز مٹھٲے شیطان نالک ہوا دارٕچ گُنس پلہالک بتہٕ جن پکھر پورک کھۄکھر بابہٕ ڈیمک مشک سوپورچ رب ریڈ